السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک؟ اہن حظ، ٹھیٖک۔ صحت چھُے ٹھیٖک؟ ٹھیٖک۔ پانہٕ چھُکھ ٹھیٖک؟ First class. بہٕ چھُس بشیٖر احمد تیل بلی۔ آز برونٛٹھ 2022 منٛز چھُ مےٚ گیومُت اُبہٕ کاکس سۭتۍ، ییٚمہِ ساتہٕ مےٚ أکِس شاٹس یہِ اوٚن دۄن شاٹن۔ کم دار دِل آیہِ راوان، یہِ حظ چھُ دُنیا تاوان۔ آز اوسُس بہٕ یور کوٚتمُت چکرس، مےٚ چھُ سارنہِ وول تہِ سۭتۍ، نٔٹۍ وول تہِ سۭتۍ، تُمبکھ نارِ وول تہِ سۭتۍ، أسۍ چھِ سٲرٕے فیملی ییٚتٮ۪تھ پنٕنۍ دہرِ بوج۔ تہٕ مےٚ دوٚپ بہٕ کرٕ آز مُلاقات اُبہٕ کاکس سۭتۍ۔ بوٗزِو کُس بٲتھ چھُ مےٚ گیومُت۔ کما در دل آے راوان، یا چھی دُنیا تاوان، یا چھی دُنیا ییٚتی دُنیا، ییٚتی دُنیا۔